دپان کٲشُر سمجھاوُن گوٚو ٹنٛگن رنٛگ دوا چھکُن، کٲشُر سمجھاوُن گوٚو کوہِ ہمالیہ چمچس برُن، کٲشُر سمجھاوُن گوٚو کھرس کتاب جولنہٕ نٲلۍ ترٛاوُن۔ کٲشُر اگر سیرِ بٹھس منٛز تہِ ترٛاوون، یہِ روزِ توتہِ خام۔ ییٚمہِ ساتہٕ تہِ یہِ کانٛہہ اصل کتھ بوزِ، یہِ چھُ لاگان کنس کشُن۔ ییٚمہِ ساتہٕ تہِ أمۍ سٕنٛز بلٲیی ہٕنٛز کتھ آسہِ، یہِ چھُ کتھ ڈالان تہٕ تٔمِس ونن وٲلِس نِش میٖل وتھ دوٗر ژلان تہٕ ہرگز نہٕ پننہِ نِش ڈلان۔ ییٚلہِ أمِس حُکُم آو، "دِ سا یڈ زٔمیٖنَس"، یہِ ووٚتھ تھوٚد۔ ییٚلہِ ووٚنہَس تھوٚد وۄتھ، أمۍ لوگ یٔڈ دود۔ دراصل چھُ أمِس دُنیہکِس پرٛٮ۪تھ کُنہِ چیٖزَس پٮ۪ٹھ شک۔ أمِس چھُ گۄڈٕنیتھٕے امریکہس پٮ۪ٹھ شک، چیٖنَس پٮ۪ٹھ شک، روٗسَس پٮ۪ٹھ شک، جاپانَس پٮ۪ٹھ شک، افغٲنِستانَس، تُرکمٲنِستانَس، تاجکِستانَس تہٕ ایرانَس پٮ۪ٹھ شک۔ باقین مُلکن ہٕنٛز چھَنہٕ کتھٕے۔ أمِس چھُ 4G پٮ۪ٹھ شک، أمِس چھُ ونٛدٕ چھُٹین پٮ۪ٹھ شک، أمِس چھُ پاور کِس یِنس گژھنس پٮ۪ٹھ شک، نلکن صاف آب یِنس پٮ۪ٹھ، ٹرین یِنس، جہاز یِنس تہٕ تنخواہ یِنس پٮ۪ٹھ شک، کٲنٛسہِ ہٕنٛدِس نوکری لگنس تہٕ کٲنٛسہِ ہٕنٛدِس استعفیٰ دِنس پٮ۪ٹھ شک۔ اگر کانٛہہ ونٮ۪س، "ولہٕ چایہِ کپ چےٚ"، تتھ پٮ۪ٹھ تہِ شک زِ یہِ کیازِ چھُ ونان، "ولہٕ چاے چےٚ"۔ یِتھی ہی ساسہٕ وادٕ شک ییٚمِس دۄہس آسن، سُہ کرِ پرٛٮ۪تھ کُنہِ پٮ۪ٹھ شک۔ أمِس چھُ اتھ کورونا وائرسس پٮ۪ٹھ تہِ شک، ییٚمۍ وُنیُس تام 28,000 زُو ضایع کٔرۍ، 4,44,000 ییٚمہِ سۭتۍ وُنکٮ۪ن تہِ انفیکٹڈ چھِ، مگر أمِس چھُ توتہِ شک۔ زٕہٕنۍ چھُنہٕ گرِ دران، اکھ نتہٕ اکھ بہانہٕ کٔرِتھ بازر نیران۔ سٲنۍ تِم بُزرگ یِم سنچری کُن لمان چھِ، تِم تہِ چھِ یِتھٮ۪ن وُلٹہٕ پِچن پٮ۪ٹھ بیٹنگ کران، ییٚتہِ تِہُنٛد کیریئر ہمیشہٕ خٲطرٕ ختم گژھنُک احتمال چھُ، تہٕ بیٚیہِ کرنکھ لوٗکھ فکسنگ ہُنٛد شک تہٕ برٛونٛہہ کُن تہِ گژھنکھ نہٕ۔ پُلیٖس چھُ اَکہِ اَندٕ نیران، لوٗکھ چھِ بیٚیہِ اَندٕ دربار پینڈ جمع کران۔ سون سونچ چھُ اَتہِ عجیٖب و غریٖب باسان زِ پُلیٖس یُتھُے ژَلہِ، پتہٕ یی نہٕ وائرس پایرس کِہیٖنۍ۔ شلک، کان پگڑی، جامن تٕرپچہِ کرنٲوِتھ تہِ چھِنہٕ أسۍ سُدران، ییٚلہِ زن أسۍ حالات وٕچھتھٕے تہٕ طبی مٲہرن ہٕنٛدِس تجرُبہٕ کِس بُنیادس پٮ۪ٹھ یِمن احکاماتن پٮ۪ٹھ عمل گژھِ کرٕنۍ۔ پننہِ خٲطرٕ، پننٮ۪ن ٹاٹھٮ۪ن ہٕنٛدِ خٲطرٕ، گرن منٛز بِہِو خۄداے سٕنٛدِ خٲطرٕ۔ یوٚدوَے پنُن تہٕ پننٮ۪ن ٹاٹھٮ۪ن ہُنٛد زُو چھُ بچاوُن، تیٚلہِ گوٚو بازر تہٕ دربار ترٛاوُن۔ دِیِو اجازت، خۄدایس حوالہٕ۔